ہمشیر نے ایک کر یو فون بہم ناو کیم ڈسٹرکٹ البتہ تم کر توڑے تلقین دوپن چاہز ون جی دو کنسا مینس مائلز گچھ کلپ کنن یم کلام گچھم کنن مس کیا پات ون تے پانی عمر ترو ہور ٹھیک دوپن ون بیس بن ون بیس بن تیس بشرم بچس ون مائلز یورے ون کاچم ون کر کھمے نکا کیا ون کر کھمے مس وجہ دوپن بچس بعد کری مز مبتلا گت کت مز بعد کری مز مالس چھس دپان نکاح کر سہ دپان پانے کر سبب کیا کر یم چھ واریا مینس پیس واریا دپان پتہ ون ماج مے دپ کم از کم موج چھنا سمجھن کوڑ ہند دپ مل ممی مے کر تو نکاح بہ چھ گنہن مز مبتلا کم از کم یوس کوڑ یم بچس گنہن مز مبتلا گو احساس چھس دون مے ون ماج موج چھ سمجھ مے کر بچس گنہن مز مبتلا دون ماج دپ چشتہ پان وچھمت کن شوی پونس چھیا دون مز موج مے کت پونس دون تم دپ اگر پانا چھ روپی تو کر اچھن تیوت طاقت کی اس ہکو چھ نکاح یعنی مے دپس مطلب ون کیا یس دون بحث ونے چھ دویمن الفاظ مز مول موج چھ یتھن یہ گژھ کرش وین گھر گژھن یوڑے کیا گژھ گژھن اچھا چھ بوج یعنی تم درند صفت مول تو چھ موجود یم دپن